کشمیٖری فُڈ چیلنج وٲژ ہارنبلہِ منٛز تہٕ ییٚتٮ۪تھ تھوٚو اَسہِ چیلنج، ییٚتِکۍ کینٛہہ ٲسۍ کمنٹ کران کہِ یور وٲتِو، خبر تِم آیا نہ آیا، اَسہِ چھُنہٕ تہِ پَے کینٛہہ۔ ترٛےٚ بٲے آیہِ ییٚتنَس بڈگامیُک، تُہۍ کَتِکۍ؟ سرینگر۔ تہٕ تُہۍ؟ بڈگامیُک۔ بڈگامیُک ہُہ، بڈگامیُک زٕ تہٕ بیٚیہِ سرینگرُک اکھ۔ تہٕ وِد واٹر، وِدآوُٹ واٹر۔ 5 منٹ چھِ ہُمِس بٲیِس، تۄہہِ چھُو 3 منٹ۔ اگر تُہۍ مۄکلٲیِو، 500 دِمو أسۍ فرٛی آف کاسٹ۔ سٹارٹ کرو أسۍ، بسم اللہ۔ سٹارٹ گوٚو، سٹارٹ گوٚو۔ شاباش۔ وٕچھُن چھُ یِم کیٛاہ کرن ییٚتنَس۔ کیٛازِ کہِ شاباش، ہوٗٹِنٛگ گٔژھ گژھٕنۍ، دِیِو ہوٗٹِنٛگ تام۔ شاباش، شاباش، شاباش۔ کشمیٖری فُڈ چیلنج چھُ وٕنکیٚس ہارنبلہِ منٛز۔ ییٚتٮ۪تھ چھِ بٲے، یِم چھِ چھکنہٕ روٚستُے، چھکنہٕ روٚستُے، چھکنہٕ روٚستُے۔ چھکُن چھُنہٕ کینٛہہ، چھکُن چھُنہٕ کینٛہہ۔ یُس یہِ پتھرٕ کنہِ ترٛوو نا تۄہہِ، یہِ چھُ تُلُن، کیٛازِ یہِ چھُ ژوٚٹ۔ یُس سُہ چھکان چھُو نا، چھکُن چھُنہٕ کینٛہہ، یہِ چھُ آرام سان کھیوٚن۔ چھکنُک مطلب ژےٚ کیٛاہ چھُ؟ کیٛاہ؟ یہِ چھُ بے ادبی گژھان اَتھ۔ یہِ گژھِ، اَتھ منٛز ہٮ۪کَکھ آوُٹ تہِ گٔژھِتھ، کیٛازِکہِ آرام سان کھےٚ ژٕ، 3 منٹ چھِ واریاہ ٹایم وِد واٹر۔ وٕنہِ گٔے 2 منٹ گوٚو ٹوٹل۔ وٕچھُن چھُ اَسہِ کشمیٖری فُڈ چیلنج کہِ طرف، اَسہِ کُس یی وِنر یَتھ منٛز، 500 دِمو أسۍ تٔمِس پرٛایز ہارنبلہِ منٛز، ہارنبل گرٛاوُنٛڈِ منٛز۔ تہٕ ییٚتنَس کوٚر بٲے ٹرٛاے، ییٚتنَس اَصٕل ٹرٛاے کَران، یا یہِ بیٛاکھ بوے تہِ کَران اَصٕل ٹرٛاے۔ دٔچھِنۍ اَتھٕ کھیوٚو۔ دٔچھِنۍ اَتھٕ۔ تہٕ أسۍ وٕچھو کیٛاہ چھِ وَنان، کُس کیٛاہ یی یَتھ منٛز شرکت کَرِ اَصٕل پٲٹھۍ۔ تہٕ شاباش، شاباش۔ یَتھ منٛز چھِ اَسہِ کینٛہہ ٹٔرٕم، ٹٔرٕم چھِ یہِ کہِ اگر اُلٹی یی، سُہ گژھِ آوُٹ۔ اگر اُلٹی یی، سُہ گژھِ آوُٹ، ہاں؟ آ۔ تہٕ 1.25 منٹ ہیوٚتُن گژھُن۔ بوے وٕچھو، بوے کیٛاہ کَرِ ییٚتنَس وِد واٹر سۭتۍ۔ یُس تۄہہِ یہِ چیلنج چھُو کَران، تُہۍ چھِو پنٛنہِ مرضی پٮ۪ٹھ یہِ کَران۔ اَسہِ چھُ سون چھِنہٕ زور زبردستی کینٛہہ یَتھ منٛز، کیٛازِ یہِ چھُ فن اکھ آسان یُس اَسہِ کِرٛییٹ ییٚتنَس کوٚر۔ تہٕ وٕچھُن چھُ اَسہِ، ییٚمِس چھِ تقریٖباً نٮ۪صٕف زیادٕ، یَپٲرۍ چھِ یہِ اَصٕل ٹرٛاے کَران۔ وٕچھُن چھُ کُس کیٛاہ مۄکلایہِ، 500 دِمو أسۍ پرٛایز۔ شاباش، ہوٗٹِنٛگ اکھ، ہوٗٹِنٛگ اکھ، ہوٗٹِنٛگ اکھ۔ ہوٗٹِنٛگ گوٚو الگٕے مَزٕ۔ یا یارا، یہِ چھُ فُڈی، بوٗزتھا؟ ژٕ وٕچھ یہِ کیٛاہ چھُ کران اَتھ۔ یہِ چھِ نژناوان یہِ ڈبل ژوٚٹ۔ بیٛاکھ گوٚو ہُہ۔ ہے، ژٕ وَنتہٕ مےٚ، ژےٚ کٔمۍ دیُت یہِ فارمولا؟ ہے، یَپٲرۍ ہے فیضان صٲب، ہُمِس کٔمۍ ٲس یہِ فارمولا ہیٚچھنٲومٕژ؟ واٹر، ییٚتہِ واٹر وول باسہِ نہٕ، ژےٚ کیٛاہ فارمولا کٔرٕتھ یہِ یوٗز؟ شاباش، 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 شاباش۔ چھکنہٕ روٚستُے، چھکنہٕ روٚستُے۔ یہِ چھُ یَتھ واریاہ اَصٕل ٹرٛک کَران۔ یہِ بوے چھُ واریاہ اَصٕل ٹرٛک کَران۔ تہٕ وُنہِ چھی ژےٚ تقریٖباً چھی ژےٚ 1.5 منٹ۔ تہٕ وٕچھُن چھُ بوے کیٛاہ کَرِ۔ بڈگامہِ پٮ۪ٹھ آو یہِ بِچور یور چیلنج کَرنہِ۔ تہٕ یہِ چھُ سرینگرُک۔ ژٕ کیٛاہ چھُکھ وارٕ؟ ژےٚ تہِ چھُے ٹایم وُنہِ۔ یہِ ٹایم چھُے ژےٚ تہِ۔ ہُمِس چھِ یا یَپٲرۍ ہا۔ یا پَکھ، یا ژٕ کَر یَپٲرۍ ہا یارا۔ ژےٚ چھی 2 منٹ اَمہِ پَتہٕ تہِ۔ ہُمِس ہا ہُمِس، تۄہہِ مۄکلیو وُنی ٹایم۔ شاباش، چیٲرٕس اکھ ییٚمِس خٲطرٕ، ییٚمِس چیٲرٕس، چیٲرٕس۔ ہارنبلہِ گرٛاوُنٛڈَس منٛز چھِ ییٚتہِ بٲے ترٛےٚ آے ییٚتنَس۔ تہٕ وٕچھُن چھُ۔ تُہۍ زٕ گٔیِو آوُٹ۔ تہٕ ؤتھِو تُہۍ تھوٚد، وۄنۍ چھُ ہُمِس خٲطرٕ، وۄتھ، وۄتھ ژٕ تھوٚد، پیٚیہِ نہٕ، پیٚیہِ نہٕ، پیٚیہِ نہٕ، وۄتھ ژٕ، وۄتھ ژٕ، شاباش۔ تُل یہِ گۄلاوُس ہا چھی۔ تہٕ ییٚتنَس چھِ، ییٚمِس چھِ وُنہِ 2 منٹ، شاباش۔ ہے یارا، اگر ژےٚ زینُن چھُے نا، مُمکِن چھُ ژٕ ہٮ۪کَکھ زیٖنِتھ۔ ژٕ کیٛاہ چھُکھ کَران اَتھ؟ یہِ چھُ کھیوٚن۔ یہِ کیٛاہ، یَتھ کیٛاہ چھُ کَران؟ وَلا یَپٲرۍ لۄکُٹ کُس چھُ؟ وَلا یا کھیٚیِو۔ رَٹ یہِ۔ کشمیٖری فُڈ چیلنج ہے؟ رَٹ۔ رَٹ سا۔ رَٹ یا۔ ہہ۔ دِ ہُمِس۔ رَٹ یا چھِ صاف۔ یا ژےٚ چھی رَٹ تُل یہِ ووٚتھ سۭتۍ تہٕ کَرِ کیٛاہ اَتہِ؟ وَسُن تہِ گوٚژھ نا، یہِ چھُ ضروٗری۔ رَٹ۔ کیٛازِ ضایع کیٛازِ کَرو؟ یہِ چھُ رِزق۔ وَلہٕ حظ۔ ٹھیٖک ہا؟ یہِ ضایع کیٛازِ کَرو؟ بوٗز حظ۔ ژےٚ دِمے بہٕ بینِفِٹ اَکھ چیٖز ہا۔ وَلہٕ، رَٹ تہٕ کَر ژےٚ تھَپھ۔ کَر ژٕ أکِس تھَپھ۔ ژےٚ چھٔکرووُتھ نا گۄڈٕ، اَدٕ کیٛاہ وَنو؟ تُل سا، کَر سا یہِ کَمپٕلیٖٹ۔ دِ ہُمِس، دِ ہُمِس۔ تُل، ییٖژاہ ہن چھی ژےٚ توتہِ کَرٕنۍ کَمپٕلیٖٹ۔ ییٖژاہ ہن چھی ژےٚ بینِفِٹ، اگر ہٮ۪کَکھ کٔرِتھ وُنہِ۔ آوُٹ ہا؟ چلو۔ ییٚتٮ۪تھ گوٚو بوے آوُٹ، 4 منٹ تہٕ 20 سیکنڈن پٮ۪ٹھ۔ تہٕ یَتھ ہیوٚک نہٕ کٕہٕنۍ وِن کٔرِتھ، تہٕ البتہ اگر کانٛہہ وِن کَرِ فیوٗچرَس منٛز، تہٕ سُہ کٔرِن کمنٹ یا کال کٔرِن۔ سون نمبر چھُ فیس بُکَس دِتھٕے۔ أسۍ گژھو تٔمِس توٗرۍ۔ أسۍ تھاوو 1000 رۄپیہِ۔ یِہوٚے ٹرٛک روزِ یِہوٚے، with water 3 minute, without water 5 minute. Thanks to all. بکرے، بکرے، آتھوار دۄہ۔ ژےٚ وَنے نا مےٚ، ژٕ اوسُکھ نا ییٚتنَس کمپِٹِشنر؟ تَتھ ما ہٮ۪کو کِہیٖنۍ، ژےٚ گوٚو، ژےٚ کوٚرُتھ۔ ژےٚ کوٚرُتھ اوٚتام، ژےٚ ییٚلہِ وٕنکٮ۪س کوٚرُتھ، ژٕ کَتہِ کَرَکھ وۄنۍ؟ وَلہٕ۔